بلکہ مسلمان گس ہر آنس مز ہر چہس مز اللہ تعالیٰ برونٹ کن استغفار کرو معافی روزن منگان پنن گناہن پہ یہ ہچن حضرت رسول کریم صلی اللہ علیہ وسلم مسلمان گس آسن اللہ تعالیٰ برونٹ کن زار پار کرون ندامت سان پنن گناہن پہ نادم گست پشیمان گست اللہ تعالیٰ بار بار وقت وقت سات سات آلو دن فریاد دن کہ اے عظمت والے خدای میانن گناہن کر مغفرت اور یقین تھون یل اخ مسلمان نادم گست پشیمان گست پنن گناہن پہ چھ پشیمان گسان نادم چھ گسان اتی چھ آلو دیوان پروردگارس پروردگارا یہ دنیا یا دنیا مز بہ سوزتس مے گئی لغزش مے گئی خطا مے گئی گناہ صغیر تہ گئی کبیر تہ بڑ گناہ تہ گئی شمار رستی لکٹ گناہ تہ گئی شمار رستی ژٕ چھُکھ عفو کرون ژٕ چھُکھ میون رازدار بہ کس سندس دروازس پہ گس چانہ ورٲے ژےٚ ورٲے چھُنہٕ یہ طاقتٕے کٲنٛسہِ کہ سُہ ہیٚکہِ میانٮ۪ن گۄنہَن مغفرت کٔرِتھ سُہ ہیٚکہِ مےٚ پردٕ پوشی کٔرِتھ یہ اسم چھُ چونُے یوت ژٕے چھُکھ عفو ژٕے چھُکھ ستار ژٕے چھُکھ کریم ژٕے چھُکھ رحمان ژٕے چھُکھ رحیم ژٕے چھُکھ میانٮ۪ن گۄنہَن بخشٲیش کرن وول ژٕے چھُکھ مےٚ مغفرت کرن وول ژٕے چھُکھ مےٚ آزاد کرن وول از نارِ جہنم تی چھُ اللہ تعالیٰ فرماوان یتھ آیے کریمس مز یۄس أسۍ ابتداس اندر تلاوت کر پٔرِو بڑِ بڑِ سٲری اعوذ باللہ یم لولہٕ پرن دلٕکۍ دٲدۍ ژلنکھ بے سکون دلن یہ قرار بے آرام دلن یہ قرار تُہۍ وٕچھِو کوٗتاہ تازگی میلہِ ییٚلہِ قرآنِ مجیدٕچ تلاوت انسان کران چھُ پٔزۍ پٲٹھۍ چھِ قرآنِ مجیدٕچ رحمت اندر دلس مز پیوستہٕ گژھان پٔرِو امی اُمیدوٲری سان بسم اللہ ان اللہ یغفر الذنوب جمیعا پٔزۍ پٲٹھۍ چھُ تلہٕ حظ ؤنِو بڑِ بڑِ اللہ تعالیٰ یکوٹہٕ تمام گناہن مغفرت کران پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ یکوٹہٕ تمام گناہن مغفرت کران تم گناہ یمہِ قسمٕکۍ آسن تہٕ تمہِ قسمٕکۍ چاہے گناہ صغیر آسن یا کبیر آسن اللہ تعالیٰ چھُ پزِ دل توبہ کرنہٕ سۭتۍ تمام گناہ معاف کران انہو هو الغفور الرحیم یقیناً چھُ تلس بڑِ بڑِ ؤنِو اللہ تعالیٰ سٲری گناہ معاف کران سُہ چھُ غفور الرحیم سُہ چھُ یہ چھُ پانے فرماوان در قرآن کریم ذات پاک حضرت یا رسول اللہ صلی اللہ علیہ وسلم ؤنِو حظ یمن میانٮ۪ن بندن کٔرِو حظ اعلان میانہِ رحمتُک یمو اتر کٔرۍ یمو گناہ کٔرۍ یمو یش کامہِ کٔرۍ یمو بُرٕ کامہِ کٔرۍ وۄنۍ پیٚیہِ سادس وۄنۍ چھِ دپان ہاے افسوس وۄنۍ کیٛاہ کرو یہ زندگی چھِ ختم گژھن واجیٚنۍ اَسہِ چھِ ابدن ابدا زندگی گُزارٕنۍ ییٚلہِ اَسہِ موتس سۭتۍ مُلاقات گژھِ أسۍ کیٛاہ کرو اَسہِ چھُنہٕ تور خٲطرٕ زیادٕ راہ کِہیٖنۍ تُہۍ ؤنِوُکھ اے لوٗکو ما گٔژھِو میٲنِس رحمتس نا اُمید اللہ تعالیٰ چھُ فرماوان تُہۍ ما گٔژھِو میٲنِس رحمتس نا اُمید پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ ان اللہ یغفر الذنوب جمیعا پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ یکوٹہٕ تمام گنہن مغفرت کران پروردگار عالمینہ سانین گنہن تہِ کر پروردگار عالمینہ سانین گنہن تہِ کر دپیو خدایا آسے کون پرے مسرتا تلس کڑیو اتھ نبر منگو اللہ تعالیٰ یقین تھو اللہ تعالیٰ کری ونکن سانین گنہن مغفرت دپس خدایا آسے کون پرے دری سکے
بشوس رت چار دبیا چشک بے چارنے ہند چار چشک وارنے ہند دل دبیا ای بڑی خدای ای عرش وائی چشک کھس تن کرنی دست گیری چشک بس تن دیوانی رسب دبیا تلش بڑی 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 اتھ دراز کری دونیو دبیا کمن شمع لج گمت بے نہای کمن شمع لج گمت بے نہای بدل شدید تو میاز انائی معاوضہ میگمان شدید بخچیت شفا مر زنت آزادی بخچیت چسیو دل دادین دوامی ترجمانیو چسیو دل دادین سکرما تاجسی حایف سکرما تاجسی حایف خدایا آسے کون برے درے سکے تیب شوس رت چار دبیا گیر شوس یا پریشان شوس یا سختیو رٹس دہدیو رٹس بیماریو رٹس گناہو رٹس خطاو رٹس یا اے مغفرت کرن والی خدای اے عفو کرن والی خدای سوال چھ پنہ رحمتک سوال چھ پنہ فضلک اچھی سوال دیوان حضرت رسول کریم آز کر سانے گردن آزاد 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 از نار جہنم از نار جہنم از نار جہنم خدایا